کٔرِتھ نالان۔ چھُس دُنیاہَس نالان ؤلِتھ نالان۔ رَس رَس ؤلۍزیو گِردٕ، گِردا، اوس تَمہِ گرمی ہوا کران کُہن سموم۔ گردے تَمہِ نِش سموم تہٕ۔ اللہ کٔرِو یہِ پَرُن قبوٗل۔ تُہۍ تھٔکِو ؤتھِو، تھَکھ کٔرۍزیو اَصٕل پٲٹھۍ۔ حضرت زہرا کٔرِو تُہُنٛد خانہ آباد، تُہُنٛد زیارت کٔرِنۍ جناب زہرا قبوٗل، صاحبِ نظرس تہِ کٔرِنۍ یہِ نظر قبوٗل۔ بیٚیہِ گُزریو یِمن تازے روٗدمُت مرحوٗم تسٕنٛدِس روحس، تُہنٛدٮ۪ن امواتن اسلافن روحن پٮ۪ٹھ، مرزا صٲبنِس روحس پٮ۪ٹھ بُلند ترین اکھ صلوات۔ ادٕ ہیٚتھ بدرگاہ التجا کاری التجا۔ چھُم چونُے رجا رحیما، کر تم رحم رحیم۔ کِتھ پٲٹھۍ یہِ زَن وَنان، خۄدا وٲلِس پننہِ رحمت سۭتۍ تُہنٛدٮ۪ن امواتن سۭتۍ سان۔ کِتھ پٲٹھۍ وَنان حضرت موسیٰ، مےٚ چھا تاب، مےٚ چھا یلغار۔ مےٚ چھا گرمُک تاب یلغار۔ لطفُک سایہِ تھوٚد پہن۔ چھُس جانہِ لطفُک سایہِ۔ بار بار گٔے، بار بار۔ جناب زہرا کٔرِنۍ تُہُنٛد خانہ آباد۔ آوازِ بُلند اکھ صلوات۔ تیُتھ سرما گرما کَرِ گرما۔ اَتھٕ تُلِتھ ؤنۍزیو پردے ستارٕ۔ آز تہِ کر کیازِ اَسہِ تہِ کرِ قبوٗل جناب زہرا۔ یِم سانٮ۪ن گۄنہَن کرِ گُزران۔ حضرت زہرا کٔرِو ییٚمہِ مجلِس منٛز سارنٕے باعزت وارٕ۔ یُتھ گرما سرما کرِ۔ از تہِ سٕنٛدِ ناو پننہِ حاجتہٕ خٲطرٕ بُلند تٔرِن اکھ صلوات۔ وۄنۍ یِمو بہٕ حرکت امام حسینس ناوس پٮ۪ٹھ برونٛٹھ برونٛٹھ، پٔتِم پٔتِم۔ حضرت زہرا کٔرِو تُہُنٛد خانہٕ آباد۔ آوازِ بُلند اکھ صلوات۔ یِتھ پٲٹھۍ ذاکر ونان، تانۍ ووت وُفان توٚتُے پایہِ اِلا پایہِ۔ مولا کٔرِو یہِ پَرُن قبوٗل۔ اگر نہٕ کٲنٛسہِ آسان یاد دَپان، خبر کَتہِ چھُ لوٚگمُت۔ مولا کٔرِو ییٚلہِ نہٕ بوٗزمُت یہِ آسہِ، پَتہٕ وَنان، خبر کَتہِ چھُ لوٚگمُت۔ حضرت زہرا کٔرِو تُہٕنٛز یہِ زیارت قبوٗل۔ آوازِ بُلند اکھ صلوات۔ بوٗزتو تانۍ ووت وُفان توٚتُے پایہِ اِلا پایہِ۔ اوس یتھ جایہِ کلیم اللہ اوس یتھ۔ بس، بس، یُتھ کُس پَرِ؟ تۄہہِ کوٚر اَصٕل۔ مولا کٔرِو یہِ پَرُن قبوٗل۔ یہِ ڈالُن تہِ کٔرِو قبوٗل۔ پٔرِو حضرت زہرا سٕنٛدِ ناوٕ اکھ صلوات۔ یوٚتام نہٕ پَے آسہِ، اَتھٕ گژھن نہٕ وایہِ۔ کلیم اللہ اوس یاد۔ تانۍ ووت وُفان توٚتُے پایہِ اِلا پایہِ۔ اوس یتھ جایہِ کلیم اللہ اوس یاد۔ نہ چھُو تۄہہِ بوٗزمُت ہنٛگہٕ منٛگَے چھُ اَتھ آو۔ جناب زہرا کٔرِتھ پنُن خانہٕ آباد، آوازِ بُلند اکھ صلوات۔ یوٗت چھُ مےٚ وٕنہِ تامَتھ، بہٕ پَکناوٕ یہِ پانَے، تِم چھِ میٛٲنِس اَتھَس منٛز۔ لُکَن ہٕنٛدٮ۪ن اَتھَن کُن مہٕ وٕچھِو۔ حضرت زہرا کٔرِتھ تُہُنٛد خانہٕ آباد۔ کلیم اللہ اوس یاد۔ دپان کلیم اللہ اوس یتھ جایہِ۔ تانۍ کُس آو؟ جبرائیل امیٖن۔ ییٚلہِ آو، أمۍ کیٛاہ وُچھ؟ اتھ ہیٚتھ اکھ پیالہ زمرُدُک۔ اتھ ہیٚتھ اکھ پیالہ۔ پٮ۪ٹھ تھوٚوہَس زمروٗدُک اکھ پیالہٕ۔ ییٚلہِ پیالہٕ تھوٚو زمروٗدُک حضرت موسیٰ ہَس، ذٲکِر وَنان، سپُد موسیٰ ہَس حٲصِل، مگر اَتھ منٛز کیٛاہ اوس؟ تَتھ منٛز صاف زُلالہ آبِ۔ تَتھ منٛز صاف زُلالہ آبِ۔ یہِ ؤنۍزیو کوثرُک خۄش نُمٲیی۔ کوثرُک سُہ مایہِ کوثر۔ سُہ مایہِ کوثر خۄش نُمٲیی۔ حضرت زہرا کٔرِن تُہُنٛد یہِ پَرُن سَمُن قبوٗل۔ آمین۔ مگر کِتھ پٲٹھۍ کوٚر یہِ نار ژھٮ۪تھ؟ جناب زہرا کٔرِن تۄہہِ ییٚمہِ مجلِس منٛز باعزت آرام۔ دَپان، ییٚلہِ جبرائیل امیٖن آو، أمۍ دیُتُس یہِ پیالہٕ، یَتھ پیالَس منٛز یہِ آبِ زُلال اوس۔ یہِ دیُتُن حضرتِ، کیٛاہ ووٚننَس؟ پٔرِو تِمَن صلوات۔ جبرائیل زِ یا موسیٰ، یتھ نارس یہِ ما ذوالجلال چھکُن دپان ذوال۔ تھوٚک یہِ۔ پٔرِو بُلند اکھ صلوات۔ اورٕ چھِ اکھ اژان، یورٕ چھِ ژور نیران۔ اتھ کُن بٔرِو تُہۍ پرواے۔ حضرت زہرا کٔرِن تُہٕنٛدۍ خانہٕ آباد۔ آواز بُلند اکھ صلوات۔ بوٗزتو جبرائیل زِ یا موسیٰ، یتھ نارس یہِ ما ذوالجلال چھکُن دپان ذوال۔ چھکُن دپان ذوالجلالہ۔ تان کیٛاہ کوٚرنس؟ یہِ ؤنۍزیو پیالس کُن ایٖمان، پیالس کُن، ہاے یس پیالس کُن۔ اکھ صلوات۔ اِشارٕ ہوونس اتھ پیالس کُن۔ ییٚلہِ جبرائیل امیٖنن اِشارٕ ہوو تٔمِس حضرتِ موسیٰ ہس، دوٚپنس، یتھ نارس یی ما، یہِ آب چھُے ونان پروردگار چھکھ اتھ، ہاوٮ۪س پیالس کُن اِشارٕ ہوونس۔ تان کیٛاہ کوٚرُن؟ چھوٚکُکھ یانۍ نارس اشتعال روٗدُس نہٕ۔ اللهم صل على محمد وآل۔ چھوٚکُکھ یانۍ نارس اشتعال روٗدُس نہٕ۔ ییٚلہِ اَتھ نارَس چھوٚکُکھ، یہِ ؤنۍزیو ہوایے، یک بار بہار سپدیو۔ اکھ صلوات۔ دپان تانۍ گوٚو یک بار سپدیو بہار، ییٚلہِ یہِ آبہٕ پیالہٕ اَتھ نارَس ترٛوو۔ یک بار بہار سپدیو۔ دپان، ییٚلہِ اَتھ اَمہِ زمروٗدُک اکھ پیالہٕ، ییٚلہِ یہِ اَتھ نارَس چھوٚکُکھ، اَتھ سپدیو بہار۔ مگر تانۍ کیٛاہ گوٚو؟ پھول پرٛٮ۪تھ اکھ گرس گُلہِ لالا احمرِ گوٚو۔ جناب زہرا سٕنٛدِ ناوٕ پٔرِو بَجہِ اکھ صلوات۔ پھول پرٛٮ۪تھ اکھ گرس گُلہِ لالا احمرِ گوٚو۔ یہِ ؤنۍزیو پننہِ وایے بُلبُل تہِ آیہِ بون۔ قبوٗل کٔرِو جناب زہرا۔ حضرت زہرا کٔرِو یہِ پَرُن، یہِ سَمُن قبوٗل۔ اَتھ مجلِس وٕچھو کۭژاہ عظمت، کۭژاہ معرفت چھِ پروردگارن دِژمٕژ۔ اَتھ ودنس کوٗتاہ جزا چھُن، اَتھ عزادٲری کوٗتاہ جزا چھُن دیُتمُت۔ دپان پھوٚل پرٛٮ۪تھ اکھ گرس، أکِس أکِس تیٚنٛدلس بنیو اکھ اکھ گُلہِ لال۔ کمہِ وِزِ؟ ییٚلہِ یہِ آبہٕ پیالہٕ ترٛووُکھ، ییٚلہِ یہِ اَتھ نارس آبہٕ پیالہٕ ترٛووُکھ، أکِس أکِس تیٚنٛدلس بنیو اکھ اکھ گُلہِ لال۔ اکھ صلوات۔ ذاکر کیٛاہ وَنان؟ بوٗزتو موسیٰ تہِ سپُن حی اللہ، خیالا مےٚ کر اوس۔ حضرت موسیٰ ونان، موسیٰ سپُن حی اللہ، مےٚ کر اوس خیالا؟ موسیٰ تہِ سپُن حی اللہ، خیالا مےٚ کر اوس۔ یہِ ؤنۍزیو دُنیہٕکۍ دٔریایے، دُنیہٕکۍ کرنہٕ ژھٮ۪تہٕ دۄہ۔ مصباح چھُ آبہٕ پیالس دُنیہٕکۍ۔ مےٚ کتہِ ٲس پَے اتھ کرن ژھٮ۪ژٕ دُنیہٕکۍ دُنیا؟" دپان یُتھُے یہِ ونان، تانۍ کوٚرُن یہِ پیش حضرت أمِس جبرائیل امیٖنس۔ کیٛاہ ووٚننس؟ دوٚپنس، یہِ آب چھُ کیٛاہ؟ سوالا جبرائیلس کرِ۔ قبوٗل کٔرِو جناب زہرا۔ یقیٖن کرِ تہٕ اِنشاءاللہ قبوٗل۔ کیٛاہ ووٚننس جبرائیل امیٖنن؟ گۄڈٕ ووٚننس، یہِ آب چھُ کیٛاہ؟ جبرائیلس کرِ، یہِ ؤنۍزیو دیٖنہٕ دُنیایے، یہِ چھُ آبِ رویہِ دِل۔ جبرائیلس چھُ ونان، مےٚ وَن، یہِ کیٛاہ چھُ؟ یہِ آب اتھ زمرُد کِس پیالس منٛز چھُ، یہِ کیٛاہ چھُ؟ دوٚپنس، یہِ چھُ آبِ رویہِ دیٖنُ دُنیایے۔ یقیٖن چھُم حضرت زہرا کٔرِن تُہُنٛد خانہٕ آباد۔ اگر بہٕ یہِ مِصرٕ وَنہٕ، سُہ چھُنہٕ کانٛہہ یُس نہٕ پَرِ۔ ہاں، أسۍ وٕچھو یہِ نار ہے گوٚو ژھٮ۪تہٕ کَمہِ سۭتۍ؟ اَمیُک جزا دی تۄہہِ اِنشاءاللہ جناب زہرا۔ کیٛازِ؟ یَتھ مجلِس منٛز آسہِ تۄہہِ وضوٗ سُہ۔ أزۍ پٮ۪ٹھ یِمو ذاکریٖنو پَرِ مرثی حضرت زہرا تھٲوِن یِہُنٛد یہِ پَرُن تہِ قبوٗل، تِہُنٛد وَدُن تہِ تھٲوِن قبوٗل۔ اما ضروٗر کٔرِتھ آسہِ یور آمٕژ حضرت زہرا۔ کیٛازِ؟ چھِنہ وَنان، اَسہِ چھُ مرہم، أسۍ چھِ سۄمبراوان جناب زہرا صلی اللہ علیہا۔ جناب زہرا کٔرِن تۄہہِ یہِ زیارت قبوٗل۔ بیٚیہِ واتنٲیِو تَتھ جایہِ، یَتھ جایہِ ژھرٛٹھ اِمام۔ اما أسۍ وٕچھو یہِ کیٛاہ چھُ۔ دوٚپنس، بوٗزِو پانہٕ ؤنۍ لُکن پتہٕ۔ کیٛاہ دوٚپنس؟ دوٚپنس، یہِ چھُ، بوٗزِو پانہٕ ؤنۍ، یہِ چھُ اِمام حُسین۔ بوٗزِو پانہٕ ؤنۍ، زہرا کٔرِو قبوٗل۔ یہِ نار ژھٮ۪تہٕ گوٚو کَمہِ سۭتۍ؟ یہِ چھُ اِمام حُسین وَدوٕنٮ۪ن ہُنٛد عرش۔ نہ، بہٕ وٕچھٕ کُس کُس ترٛایہِ۔ بہٕ وٕچھٕ کُس کُس وَدِ حضرت زہرا سٕنٛدِ ناوٕ۔ یہِ ؤنۍزیو مولوٗل مالا مول۔ تیٚلہِ کرو نا بٲے باریو عزادار۔ کیٛازِ؟ یور ما جناب زہرا آمٕژ، یہِ چھُ تس مظلوٗم سٕنٛدٮ۪ن وَدوٕنٮ۪ن ہُنٛد عرش مول۔ بلاے لگے، بلاے لگے۔ کۭتیاہ وَدَن وٲلۍ، کۭتیاہ عزادار تِم، یِمو سۄ جاے وٕچھمٕژ آسہِ، ییٚتٮ۪ن حضرت عباسٕنۍ بازوٗ گٔے جُدا، أکِس أکِس دِژ آلو۔ یہِ چھُ چھِ امام حسینٕنۍ وَدوٕنٮ۪ن ہُنٛد ٲسۍ بوے۔ پننہِ جایہِ حرکت لیلہٕ کرو امام حسینس پھِران آسان یہِ۔ اگر خاک آسہِ، یہِ سوٗر ووٚتھمُت آسہِ أمۍ سۭتۍ، یہِ سوٗر ووٚتھمُت، یہِ سوٗر ووٚتھمُت کربلا کر، ییٚلہِ امام حسین پھِران آسان یہِ۔ دوٚپُن، یہِ چھُ امام حسینٕنۍ یِمن مومنن تِہُنٛد اوٚش۔ کمن کمن ہُنٛد اوٚش؟ یِمن پھِران آسن، یِمن شامٕکۍ مُصیٖبت آسن پھِران، یِمن جناب زینبٕنۍ مُصیٖبت آسن پھِران۔ تیٚلہِ وَنان مےٚ امام حسینٕنۍ درٛاے پننہِ پننہِ جایہِ۔ تِم قبوٗل کرِ حضرت زہرا، اَسہِ تہِ واتنایہِ تَتھ جایہِ، اَسہِ تہِ واتنایہِ تَتھ جایہِ، یَتھ جایہِ پوترو پوترو وسان۔ یہِ چھُ ترٛیش ہَٹِس امام حسینٕنٮ۪ن وَدوٕنٮ۪ن ہُنٛد اوٚش بوے۔ وٕچھ کُس کُس کَنہِ امام حسین ناو کۭتیٛاہ سوار یَتھ مجلِس منٛز۔ یِم تُلن نَرِ حضرت زہرا سٕنٛدِ ناوٕ پھِران آسان یہِ۔ دوٚپُن، یہِ چھُ تِمنٕے ہُنٛد اوٚش۔ اَمے اوٚش سۭتۍ گوٚو یہِ نار ژھٮ۪تھ۔ مگر کَمہِ سۭتۍ؟ یِم ودان آسن امام حسین، یِم پھِران آسن ظلمِ کربلا۔ اما اَمہِ سۭتۍ وۄنۍ ترٛوو قلم پتھر، وۄنۍ گوٚو ودنہِ زار زار۔ دوٚپُن، اَتھ ودنَس چھا یُتھ غذا، اَتھ ودنَس چھا یُتھ غذا۔ وۄنۍ چھُ درٛے امام یُتھ گرِ کرٛیٚکھِ ہُنٛد پٔتِم ترٛاوُن گژھِ، بہٕ وَنہٕ تنہا۔ یُتُے یوت ؤنۍزیو تُہۍ زار زٲری، زار کِس وَدنہِ ؤنۍزِ۔ اما أمۍ زٲکرَن ووٚد، ووٚدُن پانو حضرت زہرا مُلہٕ درٛاے پھوٚلو۔ ؤنۍزیو صرف، یُتُے یوت ؤنۍزیو، کیٛاہ بَنہِ سانہِ اِمام حُسین؟ یُتُے یوت۔ وٲتِو تس علل خانس اکبر جوانس، کیٛاہ بنیووُے سانہِ اِمام؟ اکبر جوانس۔ اے کۭتیٛاہ پوترٕ مٲلۍ امام حسین امام حیدر، کیٛاہ بنیو؟ مگر أمِس آو یاد، اگر تُہۍ پتھر بِہتھٕے ؤنِو، ؤنِو حضرت زہرا سٕنٛدِس پوترٕ دٲدِس، کیٛاہ کوٚر امام حسینن کربلا؟ لمان۔ تُہۍ کیٛاہ کوٚر؟ اے علی اصغر کوٚرُن یہِ ذٲکِر وَنان۔ لمان ہٹہِ کِس کانس۔ کیٛاہ کوٚرُن؟ لمان ہٹہِ کِس کانس۔ اصغر جان۔ امام حسین، کیٛاہ بنیو؟ کۭتیٛاہ جوان یِم تُلن نَرِ۔ لمان ہٹہِ کِس کانس۔ اے عزادارو، اَمہِ وِزِ کیٛاہ چھُ علی اصغر کران؟ اصغر جانس کیٛاہ بنیوے؟ دپان ییٚلہِ ہٹہِ کِس کانس لوٚمنس، دپان اَمہِ وِزِ اوس ژھرٛٹھ دٕنان علی اصغر۔ بابنہِ کۄٹھہِ منٛز اوس کھۄر تچھان۔ امان کِتھ پٲٹھۍ ووٚتُن؟ پٮ۪ٹھ کوہستانس۔ اوترٕ مانیو، أمِس کیٛاہ آو یاد؟ پٮ۪ٹھ کوہستانس۔ بیٖم شوہر بان۔ ایا بہٕ دِمہٕ امام حسین ناو۔ کیٛاہ بنیو؟ صبر دِنہٕ امام سۭتۍ۔ ییٚلہِ یہِ مُصیٖبت ووٚنُن، دوٚپنَس، نَتَس پہلوانَس، چٲنِس پٲے جانَس، کیٛاہ بنیوے سانہِ امام حسین؟ بیٚیہِ دِیِو یا حسین کٔرِتھ سلام۔ حضرت زہرا کٔرِن یہِ وعدٕ قبوٗل۔ بیٚیہِ واتنٲونو تَتھ جایہِ، یَتھ جایہِ 3 ؤرِش کوٗر عرصہ ٲس۔ جناب زہرا واتنٲوِن تَتھ جایہِ، یَتھ جایہِ بابو بابو اوس کران، سۄ گٔے سۄ یتیٖم کوٗر امام حسینٕچ، یَس وَنان چھِ سکیٖنہ۔ یا سکیٖنہ کٔرِتھ دِمو سیٖنَس پٮ۪ٹھ۔ بِہِو وۄتھِو، بِہِو وۄتھِو۔ کِتھ پٲٹھۍ وَدان؟ مشان کیُتھ آسہِ اَسہِ مرنہٕ وِزِ تام۔ عرض فرما، تِم بیٖب سکیٖنٕنۍ عرضا۔ دَپان، اَسہِ کِتھ پٲٹھۍ مَتھن حضرت سکیٖنٕنۍ تِم عرضا؟ کم، کم؟ مشان، اے کورِ مالیو، وَدان، وَدان، وَدان۔ اگر تُہۍ بِہِتھٕے چھِو، ؤتھِو۔ کیٛازِ سُہ زِندان أنِو یاد، یَتھ زِندانَس منٛز عرض سر کٔرِ جناب سکیٖنَن، مشان کیُتھ آسہِ اَسہِ مرنہٕ وِزِ تام۔ تِم بیٖب سکیٖنٕنۍ عرضا۔ مشان، اے کورِ مالیو، یِم نرِ کڑو نٮ۪بر تہٕ وَدو جناب سکیٖنَس۔ مشان کیُتھ آسہِ اَسہِ مرنہٕ وِزِ تام۔ وَدان، وَدان، تِم بیٖب سکیٖنٕنۍ عرضا۔ مشان کیُتھ آسہِ اَسہِ مرنہٕ وِزِ تام۔ وٕچھ کُس کورِ مول اَتھ تُلہِ نَرِ۔ تِم اَڈٕ کَجہِ سکیٖنٕنۍ عرضا۔ بلاے لگے۔ کم عرضا، کم، ژٕ کَر بَتَن، کم عرضا، کم عرضا۔ ہیٚکِو ؤنِتھ، بلاے لگے قسمت۔ کم عرضا۔ یہِ ؤنۍزیو خۭمہ نار۔ بلاے لگے، اَمہِ پتہٕ وَنَے، اَمہِ پتہٕ وَنَے۔ کم عرضا، خۭمہ نار۔ ییٚلہِ گۄنٛڈ ہَکھ۔ اے بلا گو بلا یاد وقتس، اے کورِ مالیو، اے حضرت سکیٖنٕنۍ عرضا أنِو نا یاد۔ ییٚلہِ گۄنٛڈ ہَکھ۔ ییٚلہِ خۭمن گۄنٛڈُک نار، تھوٚد پہن ؤنۍزیو، ٲسۍ دزان، ٲسۍ دزان، تھوٚد پہن، ژۄپٲرۍ ٲسۍ دزان۔ یہِ ؤنۍزیو پردے، پردے، دار پردے۔ دَپان ژۄپٲرۍ ٲسۍ دَزان، ژۄپٲرۍ ٲسۍ پردٕ دَزان، ژۄپٲرۍ ٲس خۭمہٕ دَزان۔ مگر عزادارو وَنان کیٛاہ؟ اوس یَتھ دُہہِ گٹہٕ کھار۔ اوس یَتھ دُہہِ گٹہٕ کھار رستہٕ نارس منٛز لٲجمٕژ۔ پردے امام حسینٕنۍ جگر۔ میوٗٹھ امام حسین۔ ہے، یہِ چھُ امام حسین یتیٖم کوٗر۔ تُہۍ تُلِو نا نَرِ۔ امام حسین یتیٖم جگر۔ جناب زہرا کٔرِو وَدُن قبوٗل۔ مگر کیٛاہ دِتۍ حضرت سکیٖنن فریاد؟ یقیٖن چھُم یُس یہِ بوزِ، سۄ چھَنہٕ کانٛہہ چشمہٕ، سُہ چھُنہٕ کانٛہہ کورِ مولا یُس نہٕ وَدِ۔ کیٛازِ یِمو آسہِ نہ وٕچھمُت، یِمو آسہِ نہ سُہ قٲد خانہٕ وٕچھمُت۔ مگر تٔمِس چھُ کِلیا سکیٖنہ کٔرِتھ سۭتۍ کیٛاہ ووت جناب سکیٖنہ؟ یہِ ؤنۍزیو چھپنَس جاے، چھپنَس جاے، مگر وَدان وَدان ؤنۍزیو۔ اوس وَدان سُہ چھپنَس اوس وَدان سُہ لَلہٕ کران روٗزُے نہٕ چھپنَس۔ تیٚلہِ امام حسین ناو۔ اوس وَدان سُہ، اے نَرِ تُلِتھ ؤنِو نا، روٗزُے نہٕ کورِ مٲلۍ تُلان نا نَرِ، یہِ بَبہٕ چھُ کوٗتاہ شام، یِم تہِ تُلان نا نَرِ۔ اوس وَدان سُہ روٗزُے نہٕ چھپنَس۔ وَدان اوس پانو، ییٚمہِ نارٕ منٛز کُس کَڑٮ۪م پانو؟ اوس وَدان زُو، روٗزُے نہٕ چھپنَس۔ یہِ ؤنۍزیو گرٕ گرٕ ما، گرٕ گرٕ ما۔ حضرت سکیٖنہ وَنان، زُو روٗزُے نہٕ چھپنَس جاے۔ یہِ ؤنۍزیو گرٕ گرٕ ما۔ پھیرُن پیٚیہِ۔ پھیرُن پیٚیہِ گرٕ گرٕ۔ ٲس وَدان زُوو، روٗزٕے نہٕ چھپنَس جاے، پھیرُن پیٚیہِ گرٕ گرٕ وۄنۍ۔ مگر تُہۍ چھِو یِوان سیٖنہٕ بٲیِتھ ؤنۍزیو، یَتھ نارَس، یَتھ نارَس کیٛاہ سَنا یَتھ۔ امام حسین ناو کیٛاہ سَنا یَتھ۔ منٛز مرنا، منٛز۔ کیٛاہ سَنا یَتھ۔ نارس منٛز ملنا۔ مےٚ کیٛاہ گژھٮ۪م؟ یہِ ؤنۍزیو پردٕے۔ سپدِ پردٕ۔ یہِ کیٛاہ پَتہ أکِس أکِس کورِ بٔرِتھ ژالو۔ یِم ما تَتھ آسن وٲتمٕتۍ، یِم ما کربلا آسن وٲتمٕتۍ، یِم ما شام آسن وٲتمٕتۍ۔ کیٛاہ سنایا۔ کیٛاہ سنا یتھ نارس منٛز مرنا سپدِ ہم پردٕ۔ مگر تُہۍ چھِو امام حسین، یُس یُس روزِ سُہ واتہِ امام حسین۔ یہِ ؤنۍزیو زِندٕ مۄردٕ۔ باب رژھِ، باب رژھِ، وۄنۍ منٛدچھا ونہٕ۔ قبوٗل کٔرِو جناب زہرا۔ کیٛازِ یِمو کوٚر کربلا؟ مےٚ دوٚپ پنٕنۍ کرامت کٔرِو جناب زینب۔ جناب زہرا کٔرِو یہِ وَدُن قبوٗل، بیٚیہِ واتنٲوِو شام تَتھ جایہِ، یَتھ جایہِ ژھانٛڈِ جناب سکیٖنَس۔ بَلاے لَگے اَتھ وَدنَس۔ بَڑٕ کَس بیکَس، یہِ گرٛاو کران کران کٔمِس؟ تٔتھۍ وَنان اِمام حُسین، بَڑٕ کَس بیکَس۔ بہٕ لَگو بَلاے یَتھ وَدنَس۔ بوٗزِتھ پانہٕ، ووٚدُن کیٛاہ؟ یہِ کیٛاہ چھُ ژھانٛڈان؟ یہِ کیٛاہ چھُ ژھانٛڈان؟ بَلاے گٔے بَلاے۔ بَلاے لَگے یَتھ وَدنَس۔ بَڑٕ کَس بَلاے گوٚو بَلاے۔ تۄہہِ آو، تۄہہِ ووٚدُو جناب سکیٖنَس۔ مگر گرٛاوَے ٲس کران، کران کیٛاہ ٲس؟ ووٚدُن پانہٕ یِیَم نا بوے صٲب۔ اکبر شاہ آغا۔ یہِ ؤنِو نا علی اکبر نہِ ناوٕ تاپہٕ گرٛایے، سُہ چھُ سیٚکہِ پٮ۪ٹھ پیومُت۔ علی اکبر نہِ ناوٕ، سُہ چھُ پانہٕ سیٚکہِ پٮ۪ٹھ پیومُت۔ بس، بس، ژیر گٔژھِتھ، کیٛازِ یِمن عزادارن چھُ گرٕ تہِ واتُن۔ بس، صبر۔ ییٚلہِ مُصیٖبت آو، بَلاے لَگے اَتھ۔ سُہ چھُ پیومُت سیٚکہِ پٮ۪ٹھٕ۔ کیٛازِ دیُت حضرت سکیٖنہ نارو؟ نیرِ نا سیٚکہِ تَل علمدار، سون کیٛاہ سنا، سُہ رَٹہِ ہا مَشکہِ تَل ژھایہِ۔ سُہ کیٛاہ کَرِ ہا؟ سُہ میٛانہِ کُٹھِ کۄلہِ پٮ۪ٹھ مار گوٚو، تَس گرٛاو کرا، یَس آبہٕ کُج پھیٚکۍ ژَٹان۔ یَس آبہٕ کُج پھیٚکۍ ژَٹان۔ ہے، بہٕ گژھٕ ہا تٔمۍ سٕے نِش۔ مگر بہٕ کیٛاہ کرہس؟ پیٚمہس کھۄرن، پرن کرہس نالہٕ مُدا۔ اما تتھ چھِکھ ژٔلۍمٕتۍ دستہٕ۔ تٔمِس چھِ دۄنوَے پھیٚکۍ جُدا کٔرمٕتۍ۔ ٲس دِوان فریاد، چچ بابہٕ لگے فدا، ییٚتہِ مۄکلاو تم برا خدا۔ اللہ اکبر۔ مےٚ پنٕنہِ تریشہِ دٲدۍ دٔگمٕتۍ بنٛد بنٛد سٲری، آز زٲج سۄے ییٚمہِ نٔرۍ۔ بیٚیہِ چھُ کِران جُدا۔ بس زٕ یا ترٛےٚ مِصرٕ وَنہٕ بہٕ کَرٕ دُعا۔ مگر ووٚدُن کیٛاہ؟ مےٚ دِژ وَنُن۔ ووٚدُن پانو بہٕ باب رٲژ وَنہٕ کَس۔ باب رٲژ وَنہٕ کَس۔ تُہۍ ؤنۍزیو۔ میون ہیوٗ گوٚو۔ ؤنِو، ؤنِو جناب۔ باب رٲژ وَنہٕ کَس۔ میون ہیوٗ گوٚو۔ ووٚدُن کیٛاہ؟ مسکیٖنو، آسمان پیٚمٕژ چھَس۔ حسنِ نام۔ بیٛاکھ مِصرا وَنہٕ، وَدُن کیٛاہ؟ وَدُن پانو تَمہِ ساتہٕ بُتھ دِمہٕ کیٛاہ؟ بَلاے لَگوو پَرنَس۔ یہِ ؤنۍزیو یِہوٚے چھا؟ تَمہِ ساتہٕ بُتھ دِمہٕ کیٛاہ؟ ییٚلہِ دَپان یِہوٚے۔